أکۍ شخصن کھور یَوٕ، گۄڈٕ کھورُن نوٚٹ، پتہٕ کھورُن یَوٕ وۄنۍ کوتُر تہِ۔ کانٛہہ پاس لحاظ روٗد نہٕ اَمیُک، کانٛہہ پاس لحاظ تھوو نہٕ اَسہِ۔ اور امامس خطیبس گژھِ تھر وۄتھٕنۍ، ییٚلہِ یہِ گۄڈٕنیُک کھۄر آسہِ کھالان خطبہٕ ہیٚرِ پٮ۪ٹھ۔ یہِ گژھِ دَپُن، پروردگار، مےٚ تھٲوۍ ژٕ تمام شیطان سٕنٛدِ وسواس نِش محفوٗظ۔ کیازِ اتھ خطبہٕ ہیٚرِ پٮ۪ٹھ اوس پنٕنۍ پاے مبارک کھالان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس بد ضمیٖر سٕنٛدِ کھۄتہٕ اوس نہ دیٖن پتہ صحابہ کبار رضوان اللہ تعالیٰ۔ تتھ دورس اندر ٲسۍ نہ کوتر، تتھ دورس اندر ٲسۍ نہ جانور، یِم حلال جانور تہِ ٲسۍ۔ ییٚلہِ یوٗتاہ اوس أمِس دیٖن سمجھ آمُت، گرِ کر یِم چیٖز، کیٛاہ چھُے کرُن؟ ژےٚ آیہِ ممبر اَتھِ، یہِ چھُ جایہِ نبی، یہِ چھُ جایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھُ یوٗتاہ تکبر، پتہٕ چھُ یوٗتاہ گُمنڈ، یِہوٚے بے ادب انسان چھُ فتویٰ لگاوان، سٲری مفتی چھِ گمراہ، بٕے چھُس صراط مستقیمس پٮ۪ٹھ۔ سٲری عالم ییٖتن، تِم ہیٚکن نہٕ مےٚ نِش ٹِکِتھ۔ پگاہ آسہِ سورہ کہفس منٛز چھُ ہوٗنۍ سٕنٛز تذکر، پتہٕ چھُ سورہ بقرہس منٛز گٲو ہُنٛد تذکر۔ یِتھٮ۪ن انسانن پٮ۪ٹھ کُس بھروسہٕ چھُ؟ یِم دپن تذکر چھُ وۄسۍ سُنٛد تہٕ انہون وۄس تہِ، نعوذ باللہ، نعوذ باللہ۔ تذکر چھُ ہوٗنۍ سُنٛد، انہون ہوٗن تہِ، نعوذ باللہ۔ یہِ چھِ ییٖژاہ بے ادبی۔ ییٚلہِ قومس اندر یِم چیٖز آسن، پتہٕ آسہِ اتھ دیٖنُک لباس یِوان لاگنہٕ، تتھ قومس اندر کیٛاہ بنہِ؟ اور گانہٕ وانہٕ باقٕے چیٖز، یِم چھِ وٕنکیٚس کثرت سان، یِم چھِ وٕنکیٚس کثرت سان۔